کر سا میون نیاے اندے، مٲرۍ مندے مدن وارو، کر سا میون نیاے اندے۔ واے، واے میانہِ خۄداے، یہِ غریٖبی گژھِ نہٕ کٲنٛسہِ آسٕنۍ۔ وۄنۍ اوس سورُے سہل۔ مےٚ وٕچھ یہِ غریٖبی۔ میون نیٚچوٗ گٔژھِنۍ یہِ غریٖبی وٕچھِنۍ کینٛہہ۔ میانہِ خۄدایا، کر سا کشمیٖر کٮ۪ن گُلن رُت چار۔ تِہنٛدے پژھ کر تہٕ میٲنِس نیٚچوِس رُت چار۔ ہاے، ثم ہاے۔ السلام علیکم۔ وعلیکم السلام۔ ٹاٹھا، ٹھیٖک چھُکھا؟ اہن گوٚبرا، ٹھیٖک پٲٹھۍ حظ چھُس۔ ٹاٹھا، ییٚتہِ ٲسٕے تۭر، أنٛدرٕ کَنہِ بِہزِ ٹاٹھا۔ اہن گوٚبرا، ژےٚ پَے چھِ، میٲنِس مٲلِس نہ چھِنہٕ أنٛدرٕ کَنہِ بوزنہٕ یِوان کینٛہہ، تَوَے حظ چھُم تۭرِ منٛز پٮ۪وان نیٚبرٕ کَنہِ کامہِ بِہُن۔ مےٚ چھِ أچھَن صاف گژھان۔ ٹاٹھا، مےٚ نہ چھِنہٕ چٲنۍ سختی برداشت گژھان ٹاٹھا۔ اہن گوٚبرا، اَمہِ ورٲے تہِ کَتھ لَگہِ۔ ژٕ کیٛازِ دِلہٕ مُلُر؟ خٲریتٕے چھا؟ اہن ٹاٹھا، مےٚ اوس ٹیوٗشن گژھُن ٹاٹھا۔ اَدٕ وُنہِ رِزَلٹ نیرنَے چھُو تۄہہِ۔ ٹاٹھا، مےٚ چھِ پَے رِزَلٹ چھُ نیرنَے، مگر مےٚ چھُ پنٛنِس پانَس پٮ۪ٹھ پوٗرٕ بھروسہٕ ٹاٹھا، بہٕ آسہٕ ٹاٹھا پاس۔ خۄدا بوٗزِن، خۄدا بوٗزِن، ژٕ ٲسۍتَن پاس۔ ٹاٹھا، وۄنۍ چھِ میٛٲنۍ دوس سٲری پری پوٗر ٹیوٗشن گژھان ٹاٹھا۔ بہٕ تہِ گژھٕ ہا ٹاٹھا توٗرۍ۔ مےٚ چھُ ڈاکٹر بننُک شوق ٹاٹھا۔ اَدا گوٚبرا، گژھ، نیر گژھ ٹیوٗشن پَر۔ مگر ٹاٹھا، تَتہِ حظ چھِ پونٛسہٕ لگان واریاہ ٹیوٗشنَس۔ پونٛسہٕ کوٗتاہ چھِ لگان؟ تَتہِ حظ چھِ ٹاٹھا 40,000 رۄپیہِ ہٮ۪وان۔ 40,000؟ گوٚبرا، ژےٚ پَے چھے، میون مول چھُ دۄہَس زینان، تی چھِ أسۍ شامَس کھٮ۪وان۔ بہٕ چھُس فرد کران رٮ۪تَس، ہَتھ چھِ یِوان رۄپیَس 1000۔ بہٕ چھُس وَنان، 40,000 کَتہِ اَنَے بہٕ ژےٚ؟ ٹاٹھا، بَلا گٔے بَلا، ٹاٹھا۔ مےٚ چھِ پَے أسۍ چھِ غریٖبی ٹاٹھا، مگر ٹاٹھا، کینٛژھا کَرتا زُہام دے ٹاٹھا، مےٚ چھُ سَخ شوق ٹاٹھا۔ وَلہ گوٚبرا، کینٛہہ نہ چھُنہٕ پَرواے۔ وَلہ بہٕ ہا گژھٕ وۄستَس، بہٕ ہا وٕچھِ سُہ ما دِیہِ کینٛہہ پونٛسہٕ۔ بیٚیہِ چھِ مےٚ ٹاٹھا کِتاب تہِ اَننہِ۔ وَلہ خۄدایا کَرِ سہل، اگر تٔمۍ پونٛسہٕ دِتۍ، تیٚلہِ ہا اَنَے بہٕ ژےٚ کِتاب تہِ۔ بیٚیہِ کَرَکھ کٲم، بیٚیہِ گژھکھ ٹیوٗشن۔ ٹاٹھا، کینٛژھا کٔرۍزِ۔ اَدا گوٚبرا، نیر حظ اَندَر۔ اَدا بیٚہہ ٹاٹھا۔ نیر۔ واے، واے میانہِ خۄدایا، نیٚچوٗ چھُم پَرنُک شوق، مگر اَمہِ خٲطرٕ گٔژھۍ پونٛسہٕ آسٕنۍ۔ وۄنۍ گوٚژھ یہِ وۄستہٕ مےٚ پونٛسہٕ دیُن، نَتہٕ کیٛاہ با پھٕٹٮ۪م أمِس نیٚچِس دیُن۔ پانہٕ وَلہٕ کَرٕہوس وَننہٕ ہَن۔ مےٚ چھُ باسان، بہٕ گژھٕ وۄستَسٕے نِش۔ اے میٛانہِ خۄدایہِ، ہٮ۪کَتھ تہِ چھَم نہٕ کِہیٖنۍ۔ اَکھ، زٕ، ترٛےٚ، گُلا! گُلا! گُلو! اے، کیٛاہ حظ؟ ہتا گٔیا دم ہتھ آلو کٔرمٕتۍ ژےٚ مےٚ۔ اے، بہٕ حظ اوسُس چاے چٮ۪وان اَندر۔ وۄتھا یہِ، وۄتھا یہِ سوٚت چونٛٹھ۔ وۄنۍ گوٚو، یہِ حظ کوٚرُم صاف۔ دوٚپمَے ہُمن فردن کوٗتاہ چھَتھ ژےٚ؟ اہن حظ، تِمن حظ کوٚر مےٚ صُبحٲے۔ تیٚلہِ کیٛازِ سوزَتھ ژٕ باپارَس تِم؟ أکیٛاہ بہٕ سوزَکھ وٕنی۔ ژٕ کر تہٕ کٲم، یِم فرد ترٛاو تہٕ اَندر، بیٚیہِ یہِ کَمہِ سۭتۍ چھُ لوٚگمُت؟ ہے، یہِ حظ ترٛوونم آٹو وٲلۍ ٹاس۔ تیٚلہِ آسہِ آٹو وٲلِس نۄقصان گوٚمُت۔ ہتا، ژٕ چھُکھ حظ وَنان آٹو وٲلِس، تٔمۍ حظ کَڑیو بہٕ ختمٕے۔ نہ، جان گٔیے صاف۔ ژےٚ پریشٲنی تُجِتھ۔ وۄتھ، تار یِم فردٕ اَپور۔ وَلہٕ حظ، بہٕ حظ دِمَے یِم اَپور یِم فردٕ۔ اور ہتا چھِ چاے۔ السلام علیکم۔ وعلیکم السلام۔ رجب کاکا، یور کِتھا پٲٹھۍ لوٚگُکھ؟ ہتہٕ، دراصل حظ اوس مےٚ حاجت، توے حظ آس تۄہہِ نِش۔ ہتا، ژےٚ راتھٕے رۄپیَس 2000 نِتھ، وُنہِ گٔے زٕے دۄہ۔ ہتہٕ، آز کیٛاہ حظ چھِ پونٛسَن نیران؟ چٲنۍ کَتھ حظ چھِ صحیح، مگر مےٚ حظ ٲسۍ رۄپیَس 40,000 ضوٚرَتھ۔ 40,000؟ ہے، ژےٚ کَتہِ چھے تیٖژ حیثیت؟ 40,000 والَکھ ژٕ نکھٕ۔ ہتہٕ حظ، تُہٕنٛز کَتھ حظ چھِ صحیح۔ دراصل حظ چھُ مےٚ نیٚچوِس ٹیوٗشن فیٖس بَرُن۔ او، گوٚو یہِ چھِ کَتھ۔ ہتا، ژےٚ کَتھ چھی تٔمِس ٹیوٗشن فیٖس بَرُن؟ ہتا، دیُن تٔمِس فرد تہٕ سُے کَرِ فردٕ پٔٹا پٔٹا۔ رۄپیہِ 10 زینی۔ ژےٚ کیٛاہ حظ چھی تٔمۍ سٕنٛدِس پَرنَس کَرُن؟ ہتہٕ حظ وۄستہٕ، مےٚ حظ اوس شوق، وۄنۍ نیٚچوٗ پرناوُن تہٕ لیکھناوُن۔ یہِ حظ کٔر پانَس مٔزوٗرۍ واریاہ۔ ہتا پونٛسو روٚستُے کُس شوق کَرَکھ ژٕ؟ ژٕ کَرَکھ بالَکھ یِم پونٛسہٕ مےٚ نَکھٕ۔ اَدٕ تُہۍ تھٲیِو حظ خۄدایَس پٮ۪ٹھ بھروسہٕ۔ تَمہِ پَتہٕ تھٲیِو تُہۍ مےٚ پٮ۪ٹھ۔ ہتا رجبا۔ بہٕ حظ والو تۄہہِ 5-6 رٮ۪تَن منٛز سٲری پونٛسہٕ نَکھٕ۔ ہتا رجبا، بروسہٕ کیٛاہ کَرِ؟ رۄپیَس لٔگی 2 لَچھ مکان۔ بیٚیہِ نَے چھی نہٕ کِہیٖنۍ۔ بہٕ کَتھ پٮ۪ٹھ دِمَے رۄپیَس 40,000 ژےٚ؟ ہتہٕ حظ، اگر نہٕ حظ بہٕ تۄہہِ پونٛسہٕ نَکھٕ ہٮ۪کو وٲلِتھ، تُہۍ حظ کٔرۍزیو میٛٲنِس مکانَس کُلُف۔ وَلہٕ سا، یَتھے گوٚو یی، فرد چھُکھ نہٕ کران آز کینٛہہ۔ وَنے بہٕ تٔمِس دیٖزِ فرد بَچَس، دیٖہی ڈَکھ۔ ہَتو، یہِ ما چھِ رۄپیَس 40,000؟ ہَتہٕ حظ۔ رَٹ۔ مگر او یَپٲرۍ ہا، کیٛاہ؟ مےٚ چھِ أچھ گژھان پَتہٕ پَتھ کُن، یوٚتام وقتَس پٮ۪ٹھ واپَس دِکھ نہٕ۔ نہ حظ، تُہۍ تھٲیِو حظ مےٚ پٮ۪ٹھ بھروسہٕ۔ اچھا، میون خۄداے پھٔرنٲوِنَے، بیٚیہِ نِنۍ مےٚ زیٖٹھ عمر۔ اَدٕ حظ۔ نیر ٹھیٖک حظ چھُ۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ وعلیکم السلام۔ یہِ گوٚو حظ تونترے بُک شاپ؟ آ، یِہوٚے گوٚو۔ ہتہٕ حظ، مےٚ حظ آسہٕ بٔہمہِ جمٲژ ہٕنٛدۍ کِتاب۔ ژٕ وَن تہٕ حظ مےٚ سٹریٖم کیٛاہ چھَس؟ سُہ کیٛاہ حظ گوٚو سٹریٖم؟ تِم چھا میڈیکل، نان میڈیکل چھُسا کِنہٕ کامٲرٕس کِنہٕ آرٹٕس چھُس؟ ہتہٕ حظ، یوٗت نہ حظ چھُنہٕ مےٚ پَے کینٛہہ۔ البتہ ییٚمِس أسۍ وۄنۍ ڈاکٹر بَنان چھِنہٕ حظ، صحیح۔ تِمَے کِتاب گژھن۔ گوٚو نا میڈیکل چھُس۔ ہتہٕ حظ وۄنۍ کیٛاہ چھُس وَنان، تہِ نہ حظ چھَنہٕ مےٚ پَے کینٛہہ۔ پیار اَکھ مِنٹ کہِ۔ تھاوُس حظ تِمَے کِتاب۔ رَٹ سا، یہِ گٔے ریفرنس۔ رَٹ سا، یہِ گٔے ٹیکسٹ۔ اچھا، ییٖژٕ مۄٹہِ کِتاب چھِ حظ آسان؟ ہَتہٕ حظ، یہِ حظ گوٚو کٲشِر پٲٹھۍ وَنان اَتھ گایِڈ۔ اَمے پٮ۪ٹھ چھِ تِم پَران۔ رَٹ حظ، یہِ گٔے۔ رَٹ حظ۔ یوٗتاہ چھُنہٕ بَچَن وَزَن آسان، یوٗتاہ یِمَن کِتاب چھِ وَزَن دار آسان۔ ہَتہٕ حظ، اَمے سۭتۍ چھِ پَران لیکھان تہِ۔ اَہَن حظ، صحیح کَتھ۔ ژٕ وَن تہٕ مےٚ بیٚیہِ ما چھِ کینٛہہ تھاوُن؟ ہَتہٕ حظ، بیٚیہِ اگر کاپی پانٛژھ ٲٹھ تہِ تھاوہَس۔ اَہَن حظ، صُبحَس جانٕے گٔیا۔ اَہَن حظ، کاپی حظ تھاوو۔ بیٚیہِ تھاو تَس قلم جورا۔ قلم تہِ چھِ حظ تھاوٕنۍ؟ آ، قلم جورا تہِ تھٲیزٮ۪س۔ رَٹ حظ، یَتھ حظ چھِ قلمَن حظ پاکٮ۪ٹَس منٛز آفر۔ ٹھیٖک حظ چھُ۔ وۄنۍ وَن حظ، مےٚ کوٗتاہ ووت؟ کِتابَن ووتُے ژےٚ 3000 رۄپیہِ۔ آ۔ کاپیَن ووتُے ژےٚ 500۔ ہَتہٕ حظ۔ بیٚیہِ گٔے ژےٚ پٮ۪ن چھے 200، یہِ دِمَے ژےٚ بہٕ 100سٕے۔ ہَتہٕ حظ۔ ژےٚ پَے چھے، بہٕ چھُس غریٖب، وۄنۍ کوٚرُس حظ رحم سہمٕے کینٛہہ۔ ہَتہٕ حظ، یہِ حظ مےٚ اَتھ کَرُن اوس، تہِ کوٚر مےٚ اَتھ۔ اَتہِ بَرُس اَندٮ۪م نہٕ کِہیٖنۍ۔ چلو، ٹھیٖک حظ چھُ، بَناوُس حظ بہٕ۔ رَٹ حظ، یہِ حظ درٛایی ژےٚ بِل اَکھ۔ ہَتہٕ حظ، یِم حظ چھِ پونٛسہٕ۔ گنٛڈ حظ۔ پٮ۪ن تھاو ژٕ پانسٕے۔ وَلہٕ حظ، بیٚہہ حظ، بیٚہہ حظ۔ گۄڈٕ چھِ حظ کَم مۄٹہِ یِمَن کِتاب۔ مےٚ چھُنہٕ پانَس یوٗتاہ وَزَن۔ کیٛاہ کَرٕ؟ وَلہٕ حظ وۄنۍ، یہِ چھُ علم۔ علم گوٚو نوٗر۔ صحیح کَتھ۔ اَدٕ حظ، السلام علیکم۔ وعلیکم السلام۔ ہے گُلا۔ ہے وَن حظ۔ ہے گۄڈٕ وَنَے اَکھ کَتھ۔ پَتہٕ تٔمۍ رَجہِ وَناوُن پَتہٕ بُتھُے۔ ہے سُہ نہ حظ آوٕے نہٕ پَتہٕ۔ پونٛسَن آو زال ماگ لٲگِتھ، یوٚتام پونٛسہٕ نِنۍ تہٕ ووٚتھ تہٕ درٛاو۔ تَلہ ژٕ کَر کٲم، ژٕ گژھ۔ اگر نہٕ پونٛسہٕ دِتنَے، رَزِ گنٛڈ کٔرِتھ أنۍ زِ یوٗرۍ۔ سُہ حظ اَنَے بہٕ تیٚلہِ یوٗرۍ۔ نہ، کھَسنَس ہٲوۍزٮ۪س، کھَسنَس، نیر۔ اَدٕ حظ، بہٕ حظ گژھَے تٔمِس۔ گژھ دَوان۔ اَدٕ حظ، بہٕ حظ درٛاس۔ یہِ جلدی، یہِ جلدی۔ شُکر، شُکر بنے میانہِ خۄداے، توتہِ مۄکلے یہِ فرض۔ مےٚ باسان، تاہی کروس۔ کیٛاہ حظ گوٚو؟ ژٕ کیٛاہ حظ دِلہٕ مول؟ ٹاٹھا، میانٮ۪ن ارمانن گوٚو ٹاٹھا سوٗر۔ ہے، یہِ کیٛاہ چھُکھ وَنان؟ خٲریتٕے چھا؟ ٹاٹھا، ژےٚ دِتِتھ مےٚ تِم 40,000 رۄپیہِ۔ اہن گوٚبرا۔ ٹیوٗشن فیٖس ہا۔ اہن، دِتِمَے ہا۔ وۄنۍ ہا گٔے مےٚ کٔژ تام رٮ۪تھ ٹاٹھا گژھان۔ بٮ۪مٲرۍ ؤژھ ٹاٹھا بیٚیہِ۔ ٹیوٗشن سینٹر کٔرِکھ ٹاٹھا بنٛد۔ ہے، ہاے میانہِ خۄداے، یہِ کیٛاہ چھُس بہٕ بوزان؟ ہتا چھُ پرٛانیو ووٚنمُت، غریٖبہٕ بَرے روزٕ، دۄہ گٔے بٔڑۍ۔ ٹاٹھیا، دوٚپُکھ آن لاین کلاس دِمو۔ اچھا۔ تَمہِ خٲطرٕ گوٚژھ ٹاٹھیا فون آسُن، سُہ چھُ یِوان 20,000 رۄپیہِ ٹاٹھیا۔ گوٚبرا، ژےٚ چھے پَے، مےٚ اوترٕ 40,000 قرض کٔرۍ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ کَتہِ ہٮ۪کہٕ بیٚیہِ وۄنۍ قرض کٲنٛسہِ مٔنٛگِتھ؟ ٹاٹھیا، وۄنۍ کیٛاہ کَرٕ بہٕ ٹاٹھیا؟ میٛانہِ ارمانَن ہا گوٚو سوٗر ٹاٹھیا۔ السلام علیکم۔ وعلیکم السلام۔ دوٚپمَے ہا گُلزار صٲب، ٹھیٖک پٲٹھۍ؟ اہن، بہٕ حظ چھُس ٹھیٖک پٲٹھۍ۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، اگر ژےٚ پونٛسہٕ نِیِتھ، 6-7 رٮ۪تھ گٔے پونٛسَن، پَتہٕ ہٲوزے پانَے۔ ادا گُلزار صٲب، چٲنۍ کَتھ ہا چھِ صحیح، مگر مےٚ نا مِٹے نہٕ وُنہِ پونٛسہٕ کینٛہہ، نَتہٕ ہا آسہٕ ہا بہٕ آمُت۔ بہٕ چھُسے پونٛسَن آمُت، اگر نہٕ پونٛسہٕ دِکھ، مےٚ چھا پَنٕنۍ نوکری کھیٛاناوٕنۍ؟ أسۍ حظ دِمو، کینٛہہ دۄہ کٔڑِو حظ۔ کینٛہہ دۄہ کَڑٕ بیٚیہِ۔ او، ژٕ نَے دِکھ نہٕ یِتھ کٔنۍ پونٛسہٕ کینٛہہ، بہٕ کَرے ژےٚ مکانَس کُلُف۔ ادا، ادا گُلزار صٲب، متا۔ أسۍ حظ دِمو، اَکھ زٕ دۄہ کٔڑِو حظ۔ مکانَس متا کَر تہٕ اَکھ زٕ دۄہ کٔرِو حظ صبر۔ کینٛہہ دۄہ کَر تہٕ صبر۔ ہے، بہٕ نہ حظ مانَے نہٕ۔ ادا گُلزار صٲب۔ نہ، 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 نہ۔ گُلزار صٲب۔ نہ، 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 نہ۔ ژےٚ میٛانہِ غریٖبی ہٕنٛز پَے چھے۔ نہ، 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 بہٕ کَرے أسۍ حظ دِمو۔ گُلزار صٲب۔ بَلاے حظ لَگے۔ گُلزار صٲبا، مےٚ دِتا معٲفی۔ مےٚ نا چھُنہٕ اَمہِ خۄپرِ ورٲے تہِ کِہیٖنۍ، گُلزار صٲبا۔ دِمو، زٕ ترٛےٚ دۄہ کٔرِو حظ صبر۔ خۄداے سٕنٛدِ پاٹھۍ۔ زٕ ترٛےٚ دۄہ کٔرِو حظ صبر۔ خۄدایا، نہ، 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 نہ۔ گُلزار صٲبا۔ نہ، نہ، بہٕ نیرٕ، نہ، نہ، نہ۔ ژےٚ ما دِتُتھ پونٛسہٕ کِہیٖنۍ، ژےٚ یوٗتاہ کال گٔے۔ أسۍ حظ دِمو پونٛسہٕ۔ ہے، بہٕ حظ دِمو پونٛسہٕ، بوٗزِو حظ۔ گُلزار صٲبا۔ ٹاٹھیا، یہِ حظ ٹاٹھیا۔ ٹاٹھیا، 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 کَتھ کَر؟ ٹاٹھیا، ٹاٹھیا، تُل ٹاٹھیا۔ ٹاٹھیا، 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 ٹاٹھیا۔ او ٹاٹھیا، کَتھ کَر ٹاٹھیا۔ او ٹاٹھیا، مےٚ نا چھُنہٕ پَرُن ٹاٹھیا۔ اے، بہٕ نا پَرنہٕ ٹاٹھیا، دۄہ دۄہ ٹاٹھیا۔ بہٕ کھٔژٕس روتَس ٹاٹھیا، مےٚ کُس اوس ژےٚ وَنان ٹاٹھیا؟ ٹاٹھیا، بہٕ گوس پَرزو ٹاٹھیا، دۄد وَتھان ٹاٹھیا۔ کَتھ کَتھ ٹاٹھیا، کَتھ کَتھ؟ السلام علیکم۔ السلام۔ وعلیکم السلام۔ او رجبا، یور